بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بچو، بہٕ چھَس سُمیٖنا میم، گورمٮ۪نٛٹ بویز مِڈل سکوٗل زچلارا پٮ۪ٹھ، زون راجوار، ڈِسٹرٛکٹ کُپوارہ۔ آز چھُ مےٚ فِفتھ لیکچر دیُن۔ کلاس چھِ ایٹتھ، سبجکٹ جیوگرافی۔ اَمہِ چیپٹرُک ناو چھُ انڈسٹریز۔ آز یُس ٹاپِک بہٕ پرناومو تۄہہِ، تَمیُک ناو چھُ ڈِسٹرٛبیوٗشن آف میجر انڈسٹریز۔ بچو، پتھ کُن پرنو مےٚ تۄہہِ پٔتمٮ۪ن لیکچرن منٛز انڈسٹریز، انٹروڈکشن اَمِچ، classification of industries, factors affecting location of industries, industrial system, industrial regions پوٚر اَسہِ، انڈسٹریل ڈِزاسٹر پوٚر۔ یہِ سورُے اوس یِوان انٹروڈکشن اَمِچ، کلاسفکیشن، کٔژ منٛز چھِ کلاسفکیشن آف انڈسٹریز۔ آز پَرو أسۍ ڈِسٹرٛبیوٗشن۔ ڈِسٹرٛبیوٗشنَس منٛز پَرو أسۍ انڈسٹریز کَتہِ چھِ گٔمٕتۍ ڈِسٹرٛبیوٗٹ، میجر انڈسٹریز کَتہِ کَتہِ چھِ ؤرٕلڈَس منٛز، اِنڈیاہَس منٛز کَتہِ کَتہِ چھِ انڈسٹریز، تہِ پَرو أسۍ أزکِس ٹاپِکَس منٛز۔ بچو، ؤرٕلڈَس منٛز میجر انڈسٹریز کُس کُس چھِ؟ ترٛےٚ انڈسٹریز چھِ اَتھ منٛز تُہٕنٛدِس چیپٹرَس منٛز آمُت، تِمَن ترٛٮ۪ن ہُنٛد ناو وَنہٕ بہٕ۔ گۄڈٕنیُک چھُ آیرن اینڈ سٹیٖل انڈسٹری، دوٚیِم چھِ ٹیکسٹایل انڈسٹری، ترٛیٚیِم چھِ انفارمیشن ٹیکنالوجی انڈسٹری۔ گۄڈٕنِچ یُس انڈسٹری چھِ آیرن اینڈ سٹیٖل انڈسٹری بچو، یَتھ منٛز نیران چھِ آیرن، بیٚیہِ سٹیٖل نیران چھِ۔ ٹیکسٹایل انڈسٹری چھِ أسۍ وَنان یَتھ منٛز کاٹن پَلو نیران، ووٗل، سِلِک، یِم أسۍ لگاوان چھِ پنٛنہِ زِندگی منٛز پَلو۔ ٹیکسٹایل انڈسٹری چھِ أسۍ تٔتھی وَنان، یَتھ منٛز پَلو نیرُن۔ انفارمیشن ٹیکنالوجی انڈسٹری چھِ أسۍ وَنان، یہِ چھِ نٔو نٔو، نِو انڈسٹری چھِ یہِ۔ ہُم چھِ پرٛانہِ، آیرن، سٹیٖل، ٹیکسٹایل انڈسٹری، یِم چھِ پرٛانہِ انڈسٹری، مگر انفارمیشن ٹیکنالوجی انڈسٹری چھِ، یہِ چھِ نٔو انڈسٹری۔ یہِ چھِ، اَتھ گٔے کٔژ تام ؤری آمٕتِس اَتھ information technology industry. Information technology industry منٛز چھِ واریاہ، تُہۍ چھِو وٕچھان آز چھِ ٹیکنالجی ہُنٛد سِسٹَم، موبایل چھِ، أسۍ چھِ وٕچھان واریاہ واریاہ یِم چھِ أسۍ وٕچھان، تِم تِم چیٖز چھِ أسۍ وٕچھان پنٛنہِ زِندگی منٛز۔ ٹیکنالجی چھِ واریاہ ترقی چھِ سون مُلک کَران۔ انفارمیشن ٹیکنالجی انڈسٹری، تَتھ منٛز چھِ سُہ کَتہِ کَتہِ چھِ تہِ وٕچھو أسۍ۔ آیرن اینڈ سٹیٖل انڈسٹری چھِ بَچو جرمٔنی منٛز، USA، China، Japan, Russia, یِمَن جایَن چھِ۔ ٹیکسٹایل انڈسٹری چھِ India, Hong Kong, south Korea, Japan, تائیوان، یِمَن جایَن چھِ textile industry. Information technology industry چھِ Silicon Valley of Central California, Bengaluru and Bengaluru region of Indiaہَس منٛز چھِ انفارمیشن ٹیکنالجی انڈسٹری۔ وۄنۍ وٕچھو أسۍ گۄڈٕنِچی انڈسٹری بَچو، آیرن اینڈ سٹیٖل انڈسٹری۔ أزکِس ٹاپِکَس منٛز وٕچھو أسۍ آیرن اینڈ سٹیٖل انڈسٹری کَتہِ کَتہِ چھِ، تہِ وٕچھ اَسہِ۔ Germany, USA، China, Japan, Russia. تُہٕنٛدِس چیپٹرَس منٛز چھِ اَسہِ پَرُن جمشید پوٗر، بیٚیہِ پِٹسبرگ، یہِ چھِ امریکہَس منٛز، USAیَس منٛز۔ یِمَن دۄن انڈسٹرٛیٖیَن ہُنٛد پَرو أسۍ، آیرن اینڈ سٹیٖل انڈسٹری۔ گۄڈٕنٮ۪تھ وٕچھو أسۍ آیرن اینڈ سٹیٖل انڈسٹری منٛز کیٛاہ، یہِ کِتھ کٔنۍ چھِ کٲم کَران، تہِ پَرو أسۍ أزکِس ٹاپِکَس منٛز۔ اَتھ چھِ وَنان بیٛاکھ ناو فیٖڈر انڈسٹری۔ اَتھ کیٛازِ چھِ بیٛاکھ ناو پیٚمُت فیٖڈر انڈسٹری؟ کیٛازِکہِ یہِ چھِ، یہِ یُس آیرن تہٕ سٹیٖل اَمہِ منٛز نیران چھِ، آوُٹ پُٹ یہِ نیران چھِ، شِستَر، سٹیٖل، بیٚیہِ سٹیٖل نیران چھِ، تِم چھِ بَنان را میٹیٖریَل، بَنان چھِ تِم باقی اِنڈَسٹرٛیٖیَن ہٕنٛدۍ باپَتھ۔ مِثال کے طور پر، تُہۍ چھِو وٕچھان ایروپلین چھِو تُہۍ وٕچھان، تَمہِ باپَتھ چھِ آیرَن سٹیٖل چھِ تَمہِ باپَتھ ضوٚرَتھ۔ یا تُہۍ چھِو وٕچھان سَمنٛدرَس منٛز شِپ چھِو تُہۍ وٕچھان، تَمہِ باپَتھ چھِ آیرَن سِٹیٖل ضوٚرَتھ۔ یہِ کَتہِ چھِ نیران؟ یہِ آیرَن سِٹیٖل، یہِ چھِ نیران آیرَن اینٛڈ سِٹیٖل اِنڈَسٹِرٛی منٛز چھِ یہِ نیران۔ پَتہٕ چھِ یہِ باقیَن ہٕنٛدِ باپَتھ بَنان، باقیَن اِنڈَسٹِرٛی ہٕنٛدِ باپَتھ بَنان را میٹیٖریَل۔ تَوَے چھِ اَتھ پیوٚمُت ناو فیٖڈَر اِنڈَسٹِرٛی، بیٛاکھ ناو۔ اَتھ منٛز چھِ أسۍ، اَسہِ پوٚر پَتھ کُن بَچو پٔتمِس لیکچَرَس منٛز، أسۍ چھِ اِنپُٹ دِوان یورَے۔ أسۍ کیٛاہ کیٛاہ اِنپُٹ چھِ دِوان اَتھ منٛز؟ کول، أسۍ چھِ زالان کول، آیرَن اور، ییٚمہِ سۭتۍ پَتہٕ آیرَن چھِ نیران، خام اور چھِ أسۍ کَڑان زٔمیٖن منٛز، لایِم سٹون چھِ أسۍ کَڑان زٔمیٖن کھۄدان، پَتہٕ کَڑان أسۍ۔ اِنپُٹ چھِ یِمَے کول، آیرَن اور تہٕ لایِم سٹون چھِ اِنپُٹ۔ بَچو، أسۍ چھِ کَران پَتہٕ پرٛوسٮ۪س، پرٛوسٮ۪س چھِ أسۍ کَران، سٕمیلٹِنٛگ پرٛوسٮ۪س چھِ أسۍ اَتھ وَنان۔ یہِ چھِ أسۍ کَران، تُہۍ ہیٚکِو یَتھ پِکچَر منٛز وٕچھِتھ۔ أسۍ چھِ کَران، زالان بلاسٹ فٔرنیس، یہِ چھِ أسۍ زالان۔ اَتھ منٛز چھِ أسۍ ترٛاوان آیرَن اور چھِ أسۍ اَتھ منٛز ترٛاوان، لایِم سٹون چھِ أسۍ اَتھ منٛز ترٛاوان، اینٛڈ کوک چھِ أسۍ اَتھ منٛز ترٛاوان۔ أسۍ چھِ یہِ تیوٗتاہ ہیٖٹ اَپ کَران، واریاہ ہیٖٹ اَپ کَران۔ پَتہٕ چھِ نیران اَسہِ مولٹَن آیرَن، چھِ أسۍ نیران نٮ۪بَر اَمہِ منٛز۔ لَژھ وَژھ یہِ آسان چھِ، تہِ چھِ نٮ۪بَر نیران، مگر پَتہٕ چھِ أسۍ نیران، سُہ چھِ آسان تیوٗتاہ گَرَم آسان سُہ آیرَن، بیٚیہِ سِٹیٖل نیران چھِ اَمہِ منٛز اَسہِ۔ سُہ چھِ آسان تیوٗتاہ گَرَم، یِتھ کٔنۍ تُہۍ والکینو وٕچھان چھِ أسۍ، تَتہِ چھِ نیران سُہ گَرَم لاوا چھِ نیران، تِتھَے کٔنۍ چھِ اَتھ منٛز تہِ نیران، آیرَن چھِ نیران اَتھ منٛز نٮ۪بَر۔ وۄنۍ وٕچھ اَسہِ، یہِ چھِ آوُٹ پُٹ نیران، آیرَن تہٕ سِٹیٖل نیران اَسہِ آوُٹ پُٹ۔ بَچو، اَتھ ٹاپِکَس منٛز وٕچھ اَسہِ، أسۍ چھِ گۄڈٕنٮ۪تھٕے اِنپُٹ دِوان۔ اِنپُٹ چھِ أسۍ دِوان کول، آیرَن اور تہٕ بیٚیہِ لایِم سٹون۔ پَتہٕ چھِ أسۍ پرٛوسٮ۪س کَران، سٕمیلٹِنٛگ پرٛوسٮ۪س یَتھ وَنان چھِ أسۍ، یہِ چھِ أسۍ زالان پَتہٕ، أکیٛاہ ووٚن مےٚ یہِ۔ پَتہٕ چھِ آوُٹ پُٹَس منٛز نیران اَسہِ آیرَن اینٛڈ سِٹیٖل۔ گۄڈٕنٮ۪تھٕے وٕچھو أسۍ بَچو اِمپاٹٮ۪نٕس اَمِچ کیٛاہ چھِ، اَمہِ سِٹیٖلٕچ اِمپاٹٮ۪نٕس کیٛاہ چھِ، یہِ کیٛازِ چھِ واریاہ ضروٗری، اَمِچ اہمیت کیٛاہ چھِ، اَمہِ سِٹیٖلٕچ اہمیت کیٛاہ چھِ، تہِ وٕچھو أسۍ۔ سِٹیٖل یُس چھُ، یہِ ہسا چھُ بیک بون، یِتھ کٔنۍ اَسہِ پٔتِم أڈِج چھِ آسان، اگر نہٕ أکۍ اِنسانَس آسہِ یہِ أڈِج کِہیٖنۍ، اِنسان ہیٚکہِ نہٕ زِندٕ روٗزِتھ کِہیٖنۍ۔ یِتھَے کٔنۍ چھِ یہِ بیک بون فار ماڈٲرٕن اِنڈَسٹِرٛیَن ہٕنٛدِ باپَتھ یہِ بیک بون، یہِ سِٹیٖل۔ سُہ کیٛاہ مطلب گوٚو یہِ کہِ یہِ چھُ اَسہِ یُس آیرَن سِٹیٖل اَمہِ منٛز نیران چھُ، سُہ چھُ باقی اِنڈَسٹِرٛی کَران ایز را میٹیٖریَل یوٗز۔ پَتہٕ چھِ بَناوان ایروپٕلین یا شِپٕس چھِ بَناوان۔ یِتھ کٔنۍ اَکھ سٕژَن اَکھ چھِ بَچو، سٕژنہِ پٮ۪ٹھ شِپ بَننَس تام چھِ لَگان اَسہِ سِٹیٖل لَگان ضوٚرَتھ۔ سٕژنہِ پٮ۪ٹھ شِپ بَناونَس تام چھِ اَسہِ سِٹیٖلَے لَگان اِستعمال گژھان۔ یہِ چھِ ایٚگرِکَلچَرَس منٛز تہِ چھِ أسۍ وٕچھان، فارم اینٛڈ اَدَر پرٛایمری سیٚکٹَرَس منٛز چھِ أسۍ وٕچھان، تَتھ منٛز چھِ گژھان یہِ سِٹیٖلَے گژھان اِستعمال۔ بَچو، بیٚیہِ چھِ أسۍ وٕچھان یہِ سِٹیٖل یُس چھُ، یہِ چھِ واریاہ ایٖزلی کَران أسۍ شیپ کَران، کَٹ کَران۔ أسۍ چھِ بَناوان پَتہٕ وایرَس تارٕ بَناوان اَمچہِ، سِٹیٖل چھِ بَناوان تارٕ، یہِ چھِ واریاہ ٹَف۔ أسۍ چھِ سِٹیٖلہٕ سۭتۍ چھِ أسۍ کَران بیٚیہِ ایڈ اَلومِنِیَم، نِکَل، کاپَر چھِ أسۍ کَران ایڈ اَتھ سۭتۍ۔ اَسہِ چھِ بَناوان واریاہ اَصٕل باقی باقی آیٹَمٕز تہِ چھِ أسۍ بَناوان۔ مگر یُس آیرَن سِٹیٖل چھِ، اَتھ چھِ بَچو، اَتھ چھِ چینجِنٛگ لوکیشَن، اَتھ چھِ لوکیشَن یُس اَمِچ آیرَن سِٹیٖل اِنڈَسٹِرٛی ہٕنٛز چھِ، سُہ چھِ چینج گٔمٕژ، سُہ چھِ تبدیٖل گٔمٕژ، وقتہٕ وقتہٕ چھِ سُہ تبدیٖل گٔمٕژ۔ تہِ وٕچھو أسۍ۔ 1800 AD years ago کیٛاہ ٲس گژھان کٲم، اَمہِ برٛونٛہہ کیٛاہ ٲس گژھان، 1800 ؤری برٛونٛہہ کیٛاہ ٲس کَران آیرَن سِٹیٖل اِنڈَسٹِرٛی، یِم کَتہِ کَتہِ ٲسۍ لوکیٹ کَران، یِم کَتہِ کَتہِ ٲسۍ، بَچو، زیادٕ تَر آیرَن سِٹیٖل اِنڈَسٹِرٛی چھِ بَناونہٕ آمژٕ 1800 ؤری برٛونٛہہ، بِفور۔ را میٹیٖریَل ییٚتہِ آسہِ ہے ایٚویلیبٕل، پاوَر سَپلاے ییٚتہِ آسہِ ہے، آب آسہِ ہے ییٚتہِ، رَنِنٛگ واٹَر آسہِ ہے، تَتہِ ٲسۍ یِم آیرَن سِٹیٖل اِنڈَسٹِرٛی بَناوان۔ مگر پَتہٕ گٔے آیڈیا گٔے چینج، یُتھُے 1800 تہٕ 1950، 150 ؤری چھِ درمیانَس منٛز۔ یہِ آیڈیا گوٚو چینٛج، اَمِچ لوکیشَن گٔے چینٛج آیرَن سِٹیٖل اِنڈَسٹِرٛی۔ اوٚتام ٲسۍ یَتھ جایہِ را میٹیٖریَل آسہِ ہے، یَتھ جایہِ پاوَر سَپلاے آسہِ ہے، یَتھ جایہِ رَنِنٛگ واٹَر آسہِ ہے، تٔتھۍ جایہِ ٲسۍ یِم آیرَن سِٹیٖل اِنڈَسٹِرٛی بَناوان۔ تُہۍ ہیٚکِو ییٚکیٛاہ اَتھ پِکچَر منٛز وٕچھِتھ۔ گۄڈٕنٮ۪تھ ٲسۍ وٕچھان یِم چیٖز، مگر پَتہٕ یُتھُے 1800 ٹُو 1950 AD یَس منٛز چھِ أسۍ وٕچھان، یہِ آیڈیا گٔے چینٛج۔ اِنڈَسٹِرٛی لٔگۍ تَتھ جایہِ بَناونہِ، یَتھ جایہِ کول فیٖلڈٕس آسَن، یَتھ جایہِ کۄل ژِنہِ آسَن، کول آسہِ واریاہ ایٖزلی ایٚویلیبٕل، بیٚیہِ یَتھ جایہِ کٮ۪نالٕز آسَن، نالہِ آسَن، بیٚیہِ ریلوے یَتھ جایہِ آسہِ، تَتھ جایہِ ٲسۍ لَگاوان یِم آیرَن سِٹیٖل اِنڈَسٹِرٛی۔ مگر آفٹَر 1950 پَتہٕ لٔگۍ آیرَن اینٛڈ سِٹیٖل اِنڈَسٹِرٛی لٔگۍ پَتہٕ لَبنہٕ یِنہِ، یِم لٔگۍ پَتہٕ بَناونہٕ یَتھ جایہِ لارٕج ایریاز آسان، فٕلیٹ لینٛڈ آسہِ ہے، یَتھ جایہِ واریاہ فٕلیٹ زٔمیٖن آسہِ ہے، تہٕ خاص تر سی پوٹ۔ أکیٛاہ پِکچَر منٛز وٕچھِو سی پوٹ، أتی ٲسۍ یِم کَران ٹرٛیڈ کَران، اورٕ یورٕ کَران، یہِ آیرَن سِٹیٖل سوزان أکِس جایہِ پٮ۪ٹھ بیٚکِس جایہِ آرام سان۔ وۄنۍ آو بَچو سَمٕجھ اَسہِ اَتھ پِکچَر منٛز وٕچھِو تُہۍ یَتھ جایہِ raw material, power supply, running water آسہِ۔ بِفور 1800 AD یَس منٛز ٲسۍ اَتہِ آیرَن سِٹیٖل اِنڈَسٹِرٛی، مگر 1800 ٹُو 1950، 150 ؤری یَتھ جایہِ کول فیٖلڈٕس آسہِ، کٮ۪نالٕز آسَن، ریلوے آسہِ، تَتھ جایہِ ٲسۍ بَناوان آیرَن اینٛڈ سِٹیٖل اِنڈَسٹِرٛی۔ پَتہٕ آفٹَر 1950 گٔے یہِ چینٛج، لوکیشَن گٔے چینٛج، یَتھ جایہِ فٕلیٹ لینٛڈ آسہِ ہے، بیٚیہِ آسہِ ہے سی پوٹٕس آسہِ ہے، تَتھ جایہِ ٲسۍ بَناوان آیرَن تہٕ بیٚیہِ سِٹیٖل اِنڈَسٹِرٛی۔ ریلوے آسہِ ہے یَتھ جایہِ ایٚویلیبٕل، یہِ یَتھ جایہِ آسہِ ہے یہِ سی پوٹ آسان، سَمندر آسہِ ہے یَتھ جایہِ، تَتھ جایہِ ٲسۍ بَناوان 1950 پَتہٕ۔ بَچو، وۄنۍ وٕچھو أسۍ یَتھ ٹاپِکَس منٛز وٕچھو أسۍ وۄنۍ بَچو، اِنسان چھُ بَناوان تہِ آیرَن سِٹیٖل اِنڈَسٹِرٛی چھِ بَناوان اِنسان، تٔتھۍ جایہِ چھِ بَناوان یَتھ جایہِ را میٹیٖریَل آسہِ ایٚویلیبٕل، یَتھ جایہِ چیٖپ لیبَر آسہِ۔ تہِ پَرنو مےٚ فیکٹٲرٕس کٕم کٕم چھِ یَتھ جایہِ اِنسان تھاوان چھُ پَنٕنۍ اِنڈَسٹِرٛی، گژھِ چیٖپ لیبَر آسہِ، ٹرٛانَسپوٹ آسہِ، مارکیٹ آسہِ ایٖزلی ایٚویلیبٕل۔ کَتہِ کَتہِ جایہِ چھِ centres of all the important steel producing centres کَتہِ کَتہِ چھِ؟ بَگلی، دُرگا پوٗرَس منٛز، بُرہن پوٗرَس منٛز، جَمشِد پوٗرَس منٛز، رُکیٖلاہَس منٛز، بُکراہَس منٛز۔ بَچو، پَگہٕکِس ٹاپِکَس منٛز پَرو أسۍ جَمشِد پوٗر، تُہٕنٛدِس یَتھ منٛز چھِ دِتھ جَمشِد پوٗر، بیٚیہِ چھِ دِتھ اَتھ منٛز پِٹسبرگ، تہِ پَرو أسۍ پَگہٕکِس ٹاپِکَس منٛز۔ Please stay at home and take care. اللہ حافظ۔